الحمد لله رب العالمين، بارئ الخلائق أجمعين، باعث الأنبياء والمرسلين. والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا وشفيع ذنوبنا وطبيب نفوسنا وحبيب قلوبنا أبي القاسم محمد. صلى الله عليه وآله الطيبين الطاهرين المعصومين المكرمين، سيما بقية الله في الأرضين وأرواح العالمين. أما بعد، قال الله تبارك وتعالى في محكم كتابه الكريم، بسم الله الرحمن الرحيم. ولا تيأسوا من روح الله، فإنه لا ييأس من روح الله إلا القوم الكافرون. حضرت محمد و آل محمد صلوات. حضرت امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف سٕنٛدِس یتھ تولد کہِ مجلسہِ منٛز چھُس بہٕ تۄہہِ سارنٕے مومنیٖنن، مومناتن ییٚمہِ بڑِ دۄہُک ایڈوانسس منٛز مبارکبٲدی عرض کران۔ یہِ عیٖد بنٲیِن اللہ تعالیٰ سانہِ خٲطرٕ برکتٕچ عیٖد، مغفرتٕچ عیٖد، رحمتٕچ عیٖد، سانہِ قوم تہٕ ملت خٲطرٕ ترقی ہٕنٛز عیٖد، اتحادٕچ عیٖد، اتفاقٕچ عیٖد۔ حضرت امام زمانہ روزِن سانہِ امہِ عملہِ نِش رٲضی تہٕ خوشنوٗد۔ حضرت زہرا سلام اللہ علیہا دِیِن اَسہِ امیُک بہتریٖن جزا۔ بہٕ تہِ اوسوٕ تۄہہِ اکھ نعرٕ دِوان۔ مےٚ چھُنہٕ تۄہہِ نعرٕ دیاناوُن کینٛہہ، مگر تَمہِ نعرُک معنی سمجھاوُن۔ اکھ نعرٕ ٲسِو تُہۍ دِوان، ہم کس کے انتظار میں، پٔزی پٲٹھۍ ہا؟ یہِ چھُ وَنُن سہل، چھُنہ؟ أسۍ کٔمِس پرٛاران؟ تٔمۍ سٕنٛدِس یِنَس پرٛاران۔ یہِ پرٛارُن مطلب کیٛاہ گوٚو؟ یہِ انتظار مطلب کیٛاہ گوٚو؟ کتھ چیٖزس چھِ ونان پرٛارُن تہٕ انتظار کرُن، تہٕ یہِ انتظار کِتھ پٲٹھۍ چھُ یِوان کرنہٕ؟ تہٕ وۄنۍ اگرے کٲنٛسہِ امام سٕنٛدِ ظہوٗرُک انتظار آسہِ، یہِ کیٛاہ گژھِ کرُن؟ أمِس کیُتھ پزِ بنُن؟ تہٕ أمِس کِتھ پٲٹھۍ پزِ عمل کرُن؟ آیت یۄس مےٚ تۄہہِ برونٛہہ کَنہِ گۄڈٕنیتھٕے پیش کٔر، ولا تیأسوا من روح اللہ۔ یہِ چھِ سورہ یوسفٕچ آیت۔ حضرت یوسفس رو، حضرت یعقوبس رو نیٚچو، حضرت یوسف۔ بٲے گٔے مصر اناج اننہٕ خٲطرٕ۔ مگر حضرت یعقوب چھُ پننٮ۪ن بچن نصیحت کران، دپان چھُ، بچو، لا تیأسوا من روح اللہ۔ روح اللہ چھُنہٕ کینٛہہ، روح اللہ۔ روح اللہ گٔے اللہ تعالیٰ سٕنٛز اُمید۔ لا تیأسوا، نا اُمید مہ گٔژھِو خۄدایہِ سٕنٛدِ اُمید نِش۔ فإنه لا ييأس من روح الله، تِکیازِ یُس تہِ اللہ تعالیٰ ہس نِش نا اُمید چھُ گژھان، مُسلمان چھُنہٕ گژھان کینٛہہ، بلکہِ کٲفِر چھُ اللہ تعالیٰ سٕنٛدِ اُمید نِش نا اُمید گژھان۔ بس قرآن مجید اَسہِ اکھ چیٖز ونان اَتہِ حضرت یعقوب سٕنٛدِ زبانہِ، اَسہِ پزِ نہٕ سختین منٛز، شدتن منٛز، مصیبتن منٛز، غمن منٛز، دُکھن منٛز مایوس گژھُن کینٛہہ۔ اَسہِ پزِ اُمید تھاوٕنۍ کتھ پٮ۪ٹھ؟ خۄدایس پٮ۪ٹھ۔ اگرے خۄدایہِ سٕے پٮ۪ٹھ اُمید چھِ تھاوٕنۍ، تیٚلہِ چھُ وٕنکیٚنَس سون قوم، سٲنۍ ملت، سون مسلک، سون فقہ ظٲلمن برونٛہہ کنٮ۪تھ چھِ أسۍ وٕنکیٚنَس عذاب شدیدس منٛز چھُ یہِ شیعہ مختلف جاین مبتلا۔ کلہٕ چھِ یِوان ژٹنہٕ، گردن چھِ یِوان جدا کرنہٕ، بم دھماکہٕ چھِ یِوان کرنہٕ، قتل عام چھِ یِوان کرنہٕ۔ مگر یہِ قوم چھُ زِندٕ، تِکیازِ اتھ قومس چھِ اکھ اُمید، کٲنٛسہِ ہٕنٛدِ یِنٕچ اُمید چھِ۔ اس لیے امام زمانہ سٕنٛدِ یِنہٕ کہِ انتظار کرن والٮ۪ن چھِ یِوان وننہٕ منتظران مہدی۔ خود امام منتظر گوٚو سُہ، ییٚمۍ سُنٛد انتظار یی کرنہٕ۔ منتظر گوٚو سُہ، یُس انتظار کرِ۔ بس تُہۍ کیٛاہ چھِو تیٚلہِ؟ منتظر۔ منتظر مطلب کیٛاہ گوٚو؟ تُہۍ چھِو کران کیٛاہ؟ انتظار۔ یتھ غیبتس منٛز چھِ أکِس شیعس واریاہ کامہِ کرٕنۍ۔ أکِس شیعس چھِ بعنوانِ امام سُنٛد مانن وول غیبتس منٛز مختلف تکلیفات، مختلف وظائف، مختلف فروض۔ أمِس چھِ واریاہ کامہِ کرٕنۍ۔ اکھ کٲم چھِ یہِ زِ امام سٕنٛدِ خٲطرٕ چھُس دعا کرُن، تٔمۍ سٕنٛدِ سلامتی خٲطرٕ دعا کرُن، تٔمۍ سٕنٛدِ طرفہٕ صدقہٕ دیُن، تٔمۍ سٕنٛدِ طرفہٕ حج کرُن، دعا کرٕنۍ۔ تہٕ اکھ وظیفہٕ، اکھ عمل یُس أکِس شیعس چھُ یتھ دوران غیبت، سُہ گوٚو أمِس چھُ انتظار کرُن۔ مگر انتظار کتھ ونان؟ انتظار چھِ ونان کُنہِ چیٖزس پرٛارنس، چھِنہ ونان؟ عربی پٲٹھۍ چھُ اکھ مقولہٕ، الانتظار اشد من الموت۔ یہِ منتظر آسُن، پرٛارُن چھُ کُنہِ ساتہٕ موتہٕ کھۄتہٕ تہِ کیٛاہ آسان؟ شدیٖد آسان۔ زانٛہہ چھُو کُنہِ چیٖزس انتظار کوٚرمُت؟ اکھ انسان چھُ مختلف انتظار کران۔ یعنی انتظار یہِ گوٚو، انتظارُک مطلب کیٛاہ گوٚو؟ انتظارُک مطلب گوٚو کانٛہہ چھُ کُنہِ یِنہٕ وٲلۍ چیٖزس خٲطرٕ جستجو کران۔ کانٛہہ کٲمہ چھِ آسان مراقب روزُن، تتھ زمانٕچ وتھ وٕچھِنۍ، یتھ زمانس منٛز انسان سٕنٛز حالت بدلہِ۔ مثلاً کانٛہہ چھُ بٮ۪مار، کانٛہہ چھُ بٮ۪مار، یہِ کتھ انتظارس منٛز چھُ؟ یہِ چھُ ٹھیٖک گژھنس تہٕ شفا کِس انتظارس منٛز۔ کٲنٛسہِ چھُ ایگزام دیُتمُت، یہِ کتھ انتظارس منٛز چھُ؟ رِزلٹ نیرِ، کھسہِ نَیہِ جماعت۔ کٲنٛسہِ چھُ کٲنٛسہِ دعوت کوٚرمُت، یہِ کتھ انتظارس منٛز چھُ؟ یہِ چھُ مہمان سٕنٛدِس انتظارس منٛز۔ اتھ انتظارس منٛز چھُ سوال۔ اکھ حالت چھِ موجودٕ حالت، بیٛاکھ حالت چھِ یِنہٕ واجیٚنۍ حالت۔ بٮ۪مار سٕنٛز موجودٕ حالت چھِ، یہِ چھُ بٮ۪مار، یِنہٕ واجیٚنۍ حالت کیٛاہ چھِ؟ یہِ گژھِ ٹھیٖک۔ طٲلبِ علمن ییٚمۍ امتحان چھُ دیُتمُت، أمۍ سٕنٛز موجودٕ حالت چھِ یہِ زِ یہِ چھُ نہ ہُتھ جماعتہِ منٛز، نہ چھُ یتھ جماعتہِ منٛز، یہِ چھُ منٛزٕ باگن پھٔسِتھ۔ مگر یُتھُے انتظار ختم گژھٮ۪س، رِزلٹ نیرِ، یہِ کیٛاہ گژھِ؟ گژھِ نٔیِس جماعتس منٛز۔ گوٚو، ییٚمہِ ساتہٕ انتظار چھِ کران، تَمہِ ساتہٕ چھِ زٕ حالت۔ اکھ حالت گٔے وٕنکیٚنٕچ حالت، بیٛاکھ حالت گٔے یِنہٕ واجیٚنۍ حالت۔ بٮ۪مارس چھِ وٕنکیٚنس حالت، یہِ چھُ بٮ۪مار، یِنہٕ واجیٚنۍ حالت چھِ، یہِ لبہِ شفا۔ گوٚو، موجودٕ حالت یُس چھِ، تَمہِ نِش چھا رٲضی آسان یہِ؟ یُس انتظار چھُ آسان کران کُنہِ حالتس، تٔمِس چھِ آسان موجودٕ حالتس پٮ۪ٹھ رضایت، رٲضی چھُ آسان۔ بٮ۪مار چھا بٮ۪مار آسنس پٮ۪ٹھ رٲضی؟ بلکہِ أمِس کیٛاہ مطلوب؟ یہِ دَپان، بہٕ گوٚژھُس ٹھیٖک گژھُن۔ بس توٚر فِکرِ، انتظارس منٛز چھِ زٕ چیٖز۔ اکھ چھُ موجودہ وضع، یتھ پٮ۪ٹھ ژٕ رٲضی چھُکھ نہٕ، بیٛاکھ چھِ یِنہٕ واجِنۍ حالت، یۄس ژٕ یژھان چھُکھ۔ بس عناصر انتظار بنے زٕ۔ اکھ عنصر چھُ منفی، بیٛاکھ عنصر چھُ مثبت۔ منفی کیٛاہ چھُ؟ منفی چھُ موجودہ حالت۔ مثبت کیٛاہ چھُ؟ مثبت چھُ بہتر تہٕ جان حالت یۄس آیندٕ یی، یۄس یہِ یژھان چھُ۔ وۄنۍ اگرے تُہۍ تہِ منتظر چھِو، وۄنۍ اگرے یہِ شی تہِ منتظر چھُ، یہِ کتھ چھُ منتظر؟ یہِ کتھ انتظار کران؟ بٮ۪مار چھُ شفاہس انتظار کران، سٹوڈنٹ چھُ رزلٹس انتظار کران، میزبان چھُ مہمانس انتظار کران۔ تُہۍ کتھ چھِو انتظار کران؟ أسۍ چھِ انتظار کران، اتھ چھُ ووٚنمُت انتظار فرج۔ فرج یہِ تنگی تہٕ یہِ سختی روزِ نہٕ، أتھۍ چھِ وَنان فرج۔ دعاے فرج چھُنہ پَران۔ اَمیُک مطلب یہِ گوٚو، وٕنکیٚنَس چھِ مےٚ سختی، بہٕ چھُس یَژھان کیٛاہ؟ بہتری۔ وٕنکیٚنَس چھُ مےٚ بنٛد، بہٕ چھُس یَژھان کُشٲیِش۔ یہِ انتظار فرج کیٛاہ گوٚو؟ انتظار فرج گوٚو، أسۍ چھِ وٕنکیٚنَس ظُلمَس منٛز، أسۍ چھِ یَژھان اِنصاف۔ أسۍ چھِ وٕنکیٚس سختی منٛز، أسۍ چھِ یَژھان آرام۔ أسۍ چھِ وٕنکیٚس چنٛگہِ ظُلمَس منٛز پھسیمٕتۍ، أسۍ چھِ اَمہِ نِش یَژھان رِہٲیی۔ انتظار فرج گوٚو، أسۍ چھِ کٲفرن تہٕ ظٲلمن تحت، أسۍ چھِ یَژھان تَتھ امام مہدی سٕنٛدِس حکوٗمتس تحت یُن۔ بس کمیُک انتظار چھُ؟ حکوٗمت حق و عدلُک انتظار چھُ۔ ییٚمہِ ساتہٕ سُہ یی، سُہ بنایہِ حکوٗمت، حکوٗمت عدل، حکوٗمت حق۔ تہٕ اَسہِ کمیُک انتظار؟ اَمے حکوٗمت عدلُک انتظار۔ یہِ حکوٗمت آسیا کُنہِ خاص شہرس منٛز، مُلکس منٛز، کِنہٕ ہر جایہِ آسہِ؟ یہِ حکوٗمت آسہِ نہٕ فقط أکِس مُلکس تہٕ شہرس منٛز کینٛہہ، یۄس یہِ حکوٗمت یِنہٕ واجِنۍ چھِ، یتھ حکوٗمتس أسۍ انتظار چھِ کران، یتھ حکوٗمتس أسۍ پراران چھِ، یہِ حکوٗمت آسہِ عالمی حکوٗمت، پوٗرٕ دُنیاہس منٛز آسہِ أمۍ سٕنٛز حکوٗمت۔ گوٚو أسۍ کتھ پراران؟ دُنیٲوی حکوٗمت، عالمی حکوٗمتس، عدل تہٕ مساوات تہٕ انصافٕچ حکوٗمت۔ أتھۍ چھِ وَنان انتظار۔ وۄنۍ کتھ چھِو تُہۍ پراران؟ تتھ عدلٕچہِ حکوٗمتس یُس امام یی ظہوٗر کرِ، یتھ دُنیاہس منٛز عدل و انصافٕچ حکوٗمت کرِ۔ وۄنۍ چھُ اَسہِ تَمہِ کُے انتظار، چھا کِنہٕ نہٕ؟ اتھ انتظارس چھِ فضیلت۔ پیغمبر دپان، یِہوٚے انتظار کرنُے چھُ اکھ عبادت، بلکہ افضل عبادت چھُ یِہوٚے پرارُن۔ پرارُن تتھ حکوٗمتس، یہِ چھِ عبادت۔ خٲلی پرارنُے یوت، خٲلی انتظار عبادت۔ اس لیے حضرت انتظروا الفرج، اللہ تعالیٰ سٕنٛدِ اتھ کُشٲیشہِ کٔرِو انتظار۔ ولا تیأسوا من روح اللہ، اللہ تعالیٰ سٕنٛدِ اُمید نِش مہٕ گٔژھِو نا اُمید کینٛہہ، اللہ تعالیٰ سٕنٛدِ رحمت نِش مہٕ گٔژھِو نا اُمید کینٛہہ۔ فإن أحب الأعمال إلى الله عز وجل انتظار الفرج ما دام العبد عليه۔ تِکیٛازِ اللہ تعالیٰ نِش چھُ ساروی کھۄتہٕ محبوب سُہ عمل یتھ منٛز انتظار فرج آسہِ۔ گوٚو حضرت علی دپان، یہِ انتظار کرُن چھُ خۄدایس نِش ساروی کھۄتہٕ پسندیدٕ تہٕ محبوب عمل، محبوب عمل۔ تہٕ رسول خدا صلی اللہ علیہ وآلہ وسلم ارشاد فرماوان، افضل اعمال امتی انتظار الفرج من اللہ عز وجل۔ میانہِ اُمتہٕ کیو افضل ترین، بافضیلت ترین اعمالن منٛز چھُ اکھ عمل انتظار فرج۔ کٔمۍ سٕنٛدِ طرفہٕ؟ خۄداے سٕنٛدِ طرفہٕ۔ گوٚو حضرت علیَن ووٚن بہترین، محبوب ترین عمل۔ پیغمبرن ووٚن افضل ترین عمل۔ تہٕ بیٚیِس أکِس حدیثس منٛز رسول خدا صلی اللہ علیہ وآلہ وسلم ونان، افضل العبادہ انتظار الفرج، بہترین عبادت چھِ انتظار کرُن۔ وۄنۍ کیٛاہ توٚروٕ تۄہہِ فِکرِ؟ یہِ پرٛارُن یُس چھُ، یہِ چھُ خۄدایَس نِش ساروی کھۄتہٕ پسندیدٕ چیٖز۔ یہِ پرٛارُن یُس چھُ، یہِ چھُ ساروی کھۄتہٕ افضل عمل۔ پرٛارُن یُس چھُ، یہِ چھُ ساروی کھۄتہٕ افضل عبادت۔ یہِ کیٛازِ، یوٗتاہ کیٛازِ؟ یوٗتاہ کیٛازِ چھُ؟ پرٛارنَس کیٛازِ چھِ ییٖژاہ فضیلت؟ یہِ پرٛارنُے کیٛازِ چھُ عبادت؟ خٲلی پرٛارُن دَپان، انتظار کٔرِو تٔمۍ سٕنٛدِس یِنَس، یِہوٚے گٔے عبادت۔ انتظار کٔرِو تٔمۍ سٕنٛدِس یِنَس، یِہوٚے گٔے ساروی کھۄتہٕ بٔڑ عمل۔ یُتُے یوت نہٕ، باقین روایتن منٛز چھُ، یُس یہِ انتظار آسہِ کران، یہِ زن تہٕ تٔمۍ سٕنٛدِس رکابس منٛز جہاد اوس کران، امام سٕنٛدِس رکابس منٛز۔ بیٚیِس روایتس منٛز ونان، ییٚمۍ انتظار کوٚر پننہِ زندگی تٔمۍ سٕنٛدِ یِنُک، زن تہٕ تٔمۍ سٕنٛدِس خدمتس منٛز گٔژھِتھ شہید گوٚو، امام سٕنٛدِس خدمتس منٛز۔ تہٕ بیٚیِس أکِس روایتس منٛز لیکھِتھ، یُس انتظار اوس کران، یُس پرٛاران اوس تٔمۍ سٕنٛدِس یِنس، زن تہٕ تٔمِس سۭتۍ پننِس خوٗنس منٛز غلطان سپدُن۔ بس، انتظارس چھِ ییٖژاہ فضیلت۔ یہِ خٲلی پرٛارنس چھا فضیلت گرِ بِہِتھ؟ اَمیُک مطلب گوٚو، یہِ انتظار چھُنہٕ بٔلۍ خٲلی بِہُن، خٲلی بیٚہنس ما چھِ ییٖژاہ عبادت، خٲلی بِہُن ما بنہِ عبادت؟ خٲلی بِہُن ما بنہِ افضل اعمال؟ خٲلی بِہُن ما بنہِ خۄدایس نِش ساروی کھۄتہٕ محبوب چیٖز؟ پیغمبر دپان، یُس بیکار بیٚہہِ، اللہ تعالیٰ چھُ ساروی کھۄتہٕ زیادٕ سُے کھران۔ بیکار جوان یُس آسہِ نا، اللہ تعالیٰ ہس کُس کھران ساروی کھۄتہٕ زیادٕ؟ اللہ تعالیٰ چھُ ساروی کھۄتہٕ زیادٕ بیکار جوان کھران۔ پیغمبر دپان، یعنی یُس پرٛاران آسہِ، پگاہ نیرِ فلٲنۍ جایہِ، فارم چھُم بوٚرمُت، شاید نیرِ تپٲرۍ، شاید ہُپٲرۍ چھُم انٹرویو دیُتمُت تپٲرۍ مےٚ، یہِ چھُ گرِ بِہِتھ، چھُنہٕ کٲمہ کران، مگر یہِ چھُنہ پرٛاران، کَتھ چھُ پرٛاران؟ رِکروٗٹمٮ۪نٛٹ گژھِ، نوکری لگہِ، یہِ تہِ چھُ پرٛاران۔ اَتھ پرٛارنَس چھُنہٕ عبادت کینٛہہ۔ کٔمۍ سٕنٛدِس پرٛارنَس چھِ عبادت؟ کٔمۍ سٕنٛدِس پرٛارنَس؟ ییٚمہِ سٕنٛدِ خٲطرٕ تُہۍ جمع چھِو ییٚتہِ گٔمٕتۍ۔ توٚر فِکرِ، یہِ چھُنہٕ عام پرٛارُن۔ وۄنۍ اگرے أسۍ پانس ونان چھِ منتظر، أسۍ کِتھۍ منتظر گژھو آسٕنۍ؟ أسۍ کِتھ پٲٹھۍ گژھو پرٛارُن؟ انتظار کِتھ پٲٹھۍ کرو؟ یُس یہِ انتظار چھُ ونان اللہ تعالیٰ، پیغمبر دپان اللہ تعالیٰ چھُ ساروی کھۄتہٕ زیادٕ سُہ جوان کھران یُس بیکار آسہِ بِہِتھ، مگر یہِ چھُنہ پرٛاران۔ اتھ انتظارس تہٕ یتھ انتظارس کیٛاہ فرق؟ ہُہ چھُ منفی انتظار، یہِ چھُ مثبت انتظار۔ بس۔ مہ تھٲیزیو یاد، اکھ گوٚو پازِٹِو انتظار، بیٛاکھ کیٛاہ گوٚو؟ نیگیٹِو۔ وۄنۍ وَنو پازِٹِو انتظار کیٛاہ گوٚو تہٕ نیگیٹِو انتظار کیٛاہ گوٚو۔ پتہٕ ترِ تۄہہِ پانے فِکرِ، یہِ سون انتظار چھُ وٕنکیٚنس، یُس سانہِ قومُک انتظار چھُ، یُس سانٮ۪ن جوانن ہُنٛد انتظار چھُ۔ یِم سٲنۍ جوان ونان چھِ، "اللہ جل، اللہ جل، اسا، اسا"، چھِنہ ونان؟ یِہُنٛد انتظار، یِہُنٛد یہِ ونُن چھا پازِٹِو کِنہٕ یہِ چھُ نیگیٹِو؟ اگرے پازِٹِو چھُ، تیٚلہِ چھِ عبادت، اگرے نیگیٹِو چھُ، تیٚلہِ کیٛاہ چھُ؟ تیٚلہِ چھُ ساروی کھۄتہٕ بیکار سَمجھُن۔ ما چھُوا تُہۍ عبادت کران کِنہٕ بیکاری؟ وٕنی ترِ فِکرِ، یہِ أسۍ چھا عبادت کران کِنہٕ أسۍ چھِ بیکار جماعت؟ کِتھ پٲٹھۍ ترِ فِکرِ؟ ییٚمہِ ساتہٕ اَسہِ ترِ فِکرِ سون انتظار چھا پازِٹِو کِنہٕ نیگیٹو۔ نیگیٹو انتظار گوٚو، یُس یہِ بِچارٕ چھُنہ آسان گرِ بِہِتھ، أمِس چھُ آسان فارما پوٚرمُت، أمِس چھُ آسان کُنہِ جایہِ انٹرویو دیُتمُت، أمِس چھِ پَے، اَکہِ دۄہ واتہِ مےٚ گرٕ سیوٚدُے لیٹر، بہٕ گژھٕ سیوٚدُے گۄڈٕ افسر بٔنِتھ، اِکوَٹَے گژھِ سیوٚد۔ اَڑٮ۪ن چھُ شاید یی غلط۔ دَپان، أسۍ پرٛارو، أسۍ پرٛارو، سُہ یی انقلاب اَنہِ، حکوٗمت بَنہِ، أسۍ کَرو، راجا کَرو أسۍ۔ یِتھَے پٲٹھۍ چھےٚ گژھان کٲم، کٲنٛسہِ کٲنٛسہِ درٛاے آز تام یِتھ پٲٹھۍ کٲم، یِتھ پٲٹھۍ آسہِ نہٕ کٲم نیران کینٛہہ۔ سُہ یی تہٕ سورُے گژھِ ٹھیٖک۔ أمِس آسہِ اَتھَس منٛز جادوٗ کی چھڑی، سُہ کَرِ یِتھ پٲٹھۍ اَکھ چھڑی ہُنٛد، تَمہِ لورِ ہُنٛد اَکھ اِشارٕ کَرِ، امریکہ وٕڑِ، بیٛاکھ اِشارٕ کَرِ، اسرائیل وٕڑِ۔ پَتہٕ کیٛاہ بَنہِ؟ پَتہٕ بَنایہِ سُہ پَنٕنۍ حکوٗمت۔ تی گژھِ؟ یہِ نہ گژھِ نہٕ۔ تہٕ ییٚمِس پَے چھِ، یہِ گژھِ، اگر یہِ اَتھ چیٖزَس پرٛاران چھُ، تیٚلہِ چھُ منفی انتظار۔ بیٛاکھ گوٚو مثبت انتظار۔ مثبت انتظار گوٚو سازندہ انتظار، یُس انسانس بنایہِ، یُس انسانس تیار کرِ، یُس انسانس ذمہ دار بنایہِ، ریسپانسبل بنایہِ، متعہد بنایہِ۔ یُس خٲلی انسانس زبانہِ سۭتۍ اللہ جل، اللہ جل کرنایہِ نہٕ کینٛہہ، بلکہِ تِژھ کامہِ کرِ، ییٚمہِ سۭتۍ سُہ یِنس منٛز جلدی گژھِ۔ تِژھ کامہِ چھِ کران۔ ہر انتظار چھُ آسان پننِس حالس سۭتۍ متناسب۔ اگرے أمِس بٮ۪مارس انتظار چھُ شفا لبنُک، گرِ بِہِتھ لبہِ شفا، تیٚلہِ کیٛاہ چھُس کرُن؟ ڈاکٹرس چھُس گژھُن۔ ڈاکٹرن دیُتنس نُسخہٕ تہٕ پتہٕ لبہِ شفا۔ نُسخس پٮ۪ٹھ کیٛاہ چھُ لیکھِتھ؟ سُہ چھُ بازرٕ اَنُن۔ دوا چھُ بازرٕ، دوا اَنُن بازرٕ، پتہٕ لبہِ شفا۔ بلکہِ کیٛاہ چھُ کرُن؟ دوا چھُ استعمال۔ ژٕ چھُکھ گرِ پرٛاران، بہٕ گژھٕ ٹھیٖک، ژٕ گژھکھا ٹھیٖک؟ یہِ انتظار کیٛاہ چھُ؟ یہِ انتظار زِ بہٕ گژھٕ انشاءاللہ ٹھیٖک، بہٕ چھُس دعا کران، پروردگارا شفایہِ کامل کرُم عنایت۔ مولوی صٲبس گژھان چھُس، آغا صٲبس چھُس گژھان، تٔمِس چھُس دپان، ہے کر حض میانہِ خٲطرٕ کر دعا۔ پتہٕ چھُس نہٕ پانہٕ ڈاکٹرس گژھان کِہیٖنۍ، یہِ گژھِ ٹھیٖک؟ یِہوٚے گوٚو کیٛاہ؟ انتظار منفی، نیگیٹو انتظار۔ یہِ چھُ پرٛاران، مگر یہِ پرٛارُن لگہِ نہٕ أمِس کُن۔ آ، پرٛار، شفا دی، مگر ڈاکٹرس تہِ گژھ، دوا تہِ کر استعمال۔ ییٚلہِ دوا استعمال کرکھ، پتہٕ کر انتظار، ہفتہٕ پتہٕ گژھکھ ٹھیٖک۔ یہِ انتظار کرُن کیٛاہ گوٚو؟ یہِ انتظار کرُن کیٛاہ گوٚو؟ یہِ گوٚو پازِٹِو انتظار۔ زانٛہہ چھُو گرِ کٲنٛسہِ پٔژھِس پرٛٲرمٕتۍ؟ کٲنٛسہِ پٔژھِس چھُوا پرٛاریمُت گرِ؟ ہا، انتظار چھُو کوٚرمُت زانٛہہ؟ تۄہہِ ووٚنوُ کٲنٛسہِ مالکِس، ہے، شامَس ہا یی زِ مےٚ نِش گرٕ۔ وۄنۍ چھُکھ ژٕ أمِس گرِ شامَس پرٛاران، ژٕ چھُکھ گرِ یِتھَے پٲٹھۍ پرٛاران۔ توتہِ تٔمۍ سٕنٛدِ بیٚہنٕچ جاے چھِنہ تیار تھاوٕنۍ، تی حض۔ وۄنۍ مالکِس ووٚنُتھ نہٕ، گامکِس ووٚنُتھ نہٕ، ژےٚ ووٚنُتھ کٲنٛسہِ مولوی صٲبَس۔ دوٚپتَس، مولوی صٲب، کٲلۍ کٮ۪تھ حض یی زِ سون گرٕ۔ ییٚمہِ ساتہٕ مولوی صٲبَس ووٚنُتھ، جاے چھا سجٲیِتھ تھٲومٕژ، چایہِ ہُنٛد انتظام چھُیا تھوٚومُت کٔرِتھ؟ أمۍ نہ اوس جایی سجومُت، نہ اوسُن ڈُبن پھشی دیُتمُت، نہ اوسُن چایی بنٲومٕژ تہٕ نہ اوسُن ژوٚٹٕے أنمٕژ۔ مولوی صٲب پیوٚو أمِس دروازس پٮ۪ٹھ وٲتِتھ۔ پتہٕ دَپہِ مولوی صٲبس، دَپٮ۪س، ہے، بہٕ حض اوسَے ژےٚ پرٛاران، بہٕ اوسَے انتظار کران۔ سُہ کیٛاہ وَنٮ۪س؟ دوٚپُس، مےٚ حض چھُنہٕ باسان ژٕ اوسُکھ مےٚ پرٛاران، ژےٚ نَے چھَتھ نہٕ ڈُبن پھش تہِ دیُتمُت۔ یہِ گوٚو پرٛارُن؟ نیٚبرٕ پٮ۪ٹھٕ کانٛہہ آیت اللہ یِنہٕ وول آسہِ۔ پتہٕ دَپان آرام پورِکۍ تٔمِس، دَپنَس، ہَتہٕ حض، اَسہِ چھُ فنکشن کَرُن، سٲنِس فنکشنس منٛز یی۔ وۄنۍ چھِو تُہۍ پرٛاران، تُہۍ کِتھ پٲٹھۍ پرٛٲرِو؟ تُہۍ سجٲیِو نا کوچہِ تَتھ، تُہۍ لٲگِو نا ڈیڈِ۔ اگر نہٕ وۄنۍ ڈیڈے آسہِ لٲگِتھ، تُہۍ چھِوا تیٚلہِ پرٛاران ٲسمٕتۍ؟ اگر نہٕ انتظامٕے اوس تٔمۍ سُنٛد کوٚرمُت، تُہۍ چھِوا پرٛاران ٲسمٕتۍ؟ اگر نہٕ امام بار سجومتُے چھُ، تُہۍ چھِوا پرٛاران؟ گوٚو پرٛارُن گوٚو تہِ، ییٚمہِ ساتہٕ پرٛارنہٕ خٲطرٕ تیٲری آسہِ۔ وۄنۍ أسۍ کٔمِس انتظار کران؟ امام سٕنٛدِس ظہوٗرس، تٔمۍ سٕنٛدِس یِنس، تٔمۍ سٕنٛدِس حکوٗمتس۔ کانٛہہ کٲمہ چھا تَمہِ خٲطرٕ کٔرمٕژ؟ تَلہ ؤنۍ تو، کٔمۍ کیٛاہ چھِ کٔرمٕژ تٔمۍ سٕنٛدِ یِنہٕ خٲطرٕ تیٲری؟ أسۍ چھِنہ ہر نمازِ پٮ۪ٹھ وَنان، "اللہم کن بولیک الحجہ"۔ أسۍ چھِنہ وَنان، "العجل، العجل یا صاحب الزمان، العجل"۔ چھِنہ وَنان؟ مطلب کیٛاہ چھُ وَنان تُہۍ؟ مطلب چھُ وَنان، "ؤلِو، ؤلِو، ؤلِو۔ وَلہٕ حظ، وَلہٕ حظ، بہٕ چھُسَے پرٛاران، جلدی یہِ، وٕنی یہِ، ییٚمے ساتہٕ، ییٚمے وقتہٕ۔" اگر ژٕ وٕنی تٔمِس دعوت چھُکھ دِوان، مگر ژٕ چھُکھ نہٕ تیارٕے، یہِ کُس تیار؟ یہِ کۄس دعوت گٔے؟ یہِ کُس انتظار گوٚو، ییٚمہِ ساتہٕ نہٕ تیٲری آسہِ؟ وۄنۍ کۄس تیٲری چھِ اَسہِ کَرٕنۍ؟ تیٲری دوٚپ مےٚ مُتناسب گژھِ آسٕنۍ۔ تیٲری چھِ مُتناسب آسٕنۍ۔ اگرے کٲنٛسہِ افسرس آسہِ یُن، ڈی سی صٲبس آسہِ تُہنٛدِس گامس منٛز یُن، تۄہہِ چھُو تٔمِس دعوت کوٚرمُت، تتھ کُس انتظار چھُ کرُن؟ تٔمِس یہِ کٲم چھِ، تَمِچ فایل چھا تیار تھاوٕنۍ کِنہٕ نہ؟ چھِ حظ تھاوٕنۍ تیار؟ تٔمِس یوٚتَتھ گژھُن چھُ معاینہٕ کرنہِ، تِم جایہِ چھا تیار تھاونہِ کِنہٕ نہ؟ یہِ گوٚو ڈی سی صٲبس۔ وۄنۍ اگرے کٲنٛسہِ مہراز سُنٛد انتظار آسہِ، اتھ چھُ زیادَے پہن انتظار، چھُنہ کران؟ گامس منٛز چھُ خاندر آسان، کورِ چھُ آسان خاندر، یِمن چھُ آسان مہراز یِنہٕ وول، تتھ کیٛاہ انتظار کران؟ یِم آسان گرِ بِہِتھ تہٕ مہراز چھُ پٮ۪وان دروازٕ پٮ۪ٹھ وٲتِتھ، کیٛاہ؟ سُہ گوٚوا انتظار؟ اتہِ چھُ یِوان زوٗل کرنہٕ، اتہِ چھُ یِوان چوٗنہٕ چھکنہٕ، اتہِ چھُ یِوان ٹنل بناونہٕ، چھا؟ یہِ کٔمۍ سُنٛد انتظار چھُ؟ وازوان چھُ تیار آسان۔ ییٚلہِ یِم سٲری چیٖز تیار آسان، تیٚلہِ وَنہِ کانٛہہ، ژٕ ہسا اوسُکھ کٔمۍ سُنٛد انتظار کران؟ مہراز سُنٛد انتظار۔ وۄنۍ اگرے حکوٗمتِ عدلُک انتظار چھُ، عالمی حکوٗمتُک انتظار چھُ، سُہ کیُتھ گژھِ آسُن؟ تَتھ چھُنہ پَنُن اکھ تناسب۔ تَمہِ حکوٗمت خٲطرٕ چھُکھا ژٕ تیار؟ ییٚمہِ ساتہٕ سُہ یی، سُہ کرِ حکوٗمت۔ تَمہِ حکوٗمت خٲطرٕ کیٛاہ چھُتھ کوٚرمُت؟ تٔمِس کِتھۍ منتظر چھِ ضروٗرت؟ تٔمِس کِتھۍ پرٛارن وٲلۍ چھِ ضروٗرت؟ تٔمِس چھا بیکار پرٛارن وٲلۍ ضروٗرت؟ تٔمِس چھا کمزور پرٛارن وٲلۍ ضروٗرت؟ تٔمِس چھا اَن پڑھ پرٛارن وٲلۍ ضروٗرت؟ تٔمِس چھا بیکار پرٛارن وٲلۍ ضروٗرت؟ تٔمِس کِتھۍ پرٛارن وٲلۍ ضروٗرت؟ اکھ سوال کٔرِو پانس، تٔمِس کِتھۍ پرٛارن وٲلۍ ضروٗرت؟ یِم مصمم آسن، یِم توانا آسن، یِم قدرت مند آسن، یِم ناقابل شکست آسن، یِم پنُن زُو دِنہٕ خٲطرٕ تیار آسن، یِمو تہِ صلٲحیت پٲدٕ آسہِ کٔرمٕژ، تاکہِ تِم بنن پگاہ تٔمۍ سٕنٛدِس حکوٗمتس کینٛہہ لۄکُٹ خٲدِم بنن۔ تَمہِ خٲطرٕ چھُکھا تیار؟ تٔمِس چھِ تِم ضروٗرت یِم پاک تہٕ پٲکیٖزٕ آسن۔ تٔمِس چھِ تِم ضروٗرت یِم بُلند نظر آسن۔ تٔمِس چھِ تِم ضروٗرت یِم بُلند ارادٕ آسن۔ تٔمِس چھِ تِم ضروٗرت یِمن وسعت نظر آسہِ۔ تٔمِس چھِ تِم ضروٗرت یِم علم تہٕ عملٕکۍ پیکر آسن۔ تٔمِس چھَنہٕ بیکار جماعت ضروٗرت۔ بیکار جماعت کتھ لگہِ اِمامس؟ کتھ حظ لگہِ؟ کُنہِ لگیا؟ مےٚ چھُنہٕ تگٲنی کینٛہہ۔ پگاہ ییٚمہِ ساتہٕ تٔمِس حکوٗمت آسہِ کرٕنۍ، بہٕ کتھ لگہٕ تتہِ؟ مےٚ نَے دِنہٕ نہٕ بوٗٹھ پکناونہٕ خٲطرٕ تہِ کٲم کینٛہہ تتہِ۔ بوٗٹھ آسن مےٚ نیٚبرٕ کنہِ ترٛاوٕنۍ لبہِ سۭتۍ، بہٕ لگہٕ نہٕ تتھ۔ چاے آسہِ نا پکناوٕنۍ اورٕ یورٕ، بہٕ لگا تتھ؟ اِمام سٕنٛدِس کٲمس منٛز اگرے آسہٕ، لگا؟ نہ، لگی نہٕ تتھ۔ اس لیے تٔمۍ سٕنٛدِ انقلاب خٲطرٕ چھِ آمادگی تہٕ تیٲری ہٕنٛز ضروٗرت۔ تیٚلہِ ہٮ۪کو أسۍ ؤنِتھ، أسۍ ہسا ٲسۍ پرٛاران۔ انقلاب یی، یہِ آسہِ عالمی سطحُک، یہِ آسہِ وسیع، یہِ آسہِ دُشوار، یہِ آسہِ دُنیہٕچ اصلاح کرنہٕ خٲطرٕ۔ یہِ نہ آسہِ نہٕ سہل انقلاب کینٛہہ۔ معجزٕ کرِ نہٕ اِمام کینٛہہ۔ رِوایتن منٛز چھُ آمُت، معجزٕ گژھِ نہٕ کینٛہہ۔ اگرے معجزے آسہِ ہا امامن کرُن، تیٚلہِ کرِ ہا امام حسین کربلاہس منٛز معجزٕ۔ ہیٚکہِ ہا نا کٔرِتھ؟ فرات کِس آبس کرِ ہا اشارٕ، فراتُک آب واتہِ ہا نا خۭمن منٛز؟ واتہِ ہا کِنہٕ نہ؟ آسمانس کرِ ہا اشارٕ، آفتابس کرِ ہا اشارٕ، آفتاب روزِ ہا اوٚبرس پتہٕ کنہِ۔ تاپہٕ تٔجہِ ژٔجہِ پٮ۪ٹھ آسہِ ہا نہٕ امام حسین کینٛہہ۔ اگرے معجزٕ آسہِ ہا کرُن، امام حسین کرِ۔ اگرے معجزٕ آسہِ ہا کرُن، امام صادق علیہ السلام کرِ۔ امام زمانس چھُنہٕ معجزٕ کرُن کینٛہہ۔ امام زمانس چھِ حکومت بناوٕنۍ، عالمی حکومت بناوٕنۍ، لُکو ہٕنٛدِ ذٔریعہٕ چھس حکومت بناوٕنۍ، سپٲہین ہٕنٛدِ ذٔریعہٕ چھس بناوٕنۍ۔ جنگ گژھِ، اتھ جنگس منٛز چھِ تٔمِس افراد ضروٗرت، سپٲہی ضروٗرت۔ اتھ جنگس منٛز چھِ تٔمِس انجینئرن ہٕنٛز ضروٗرت، ڈاکٹرن ہٕنٛز ضروٗرت۔ مےٚ کیٛاہ کوٚرمُت؟ مےٚ نَے چھُنہٕ کوٚرمُت تہِ کینٛہہ، بہٕ لگہٕ کتھ۔ معجزٕ گژھِ نہٕ کینٛہہ، بلکہِ الا الطبیعی چھِ نا تِم وِزِ۔ آ، اللہ تعالیٰ سٕنٛز تائید آسہِ، اللہ تعالیٰ سٕنٛز حمایت آسہِ، غیبی مدد آسہِ تٔمِس شٲمِل خۄداے سُنٛد۔ مگر جنگ و جہاد تہِ کرِ کٲفرن سۭتۍ۔ جنگ تہِ گژھِ، جہاد تہِ گژھِ۔ جنگ ما کرِ سُہ کُنُے زوٚنُے؟ کُنُے زوٚنُے کرِ؟ سپٲہی چھُ سا ضروٗرت کِنہٕ نہ؟ أسۍ چھا تیار تٔمۍ سٕنٛدۍ سپٲہی بننہٕ خٲطرٕ؟ أسۍ چھِنا پانس ونان سرباز امام زمانہ؟ أسۍ چھِ تٔمۍ سٕنٛدۍ کیٛاہ؟ سپٲہی۔ سپٲہی گژھِ نا تیار آسُن۔ تَلہ، ژٕ لاگ تہٕ نیٚبرٕ کَنہِ پُلیٖسَس منٛز لاگ تہٕ تَمہِ خٲطرٕ کیٛاہ؟ ہر کٲنٛسہِ چھا لاگان پُلیٖسَس منٛز؟ پُلیٖسَس منٛز کٔمِس لاگان؟ ییٚمِس تَمہِ خٲطرٕ شرٲیِط آسَن۔ مےٚ چھِنہٕ یِتھ پٲٹھۍ شرٲیِط، مےٚ کَتہِ لاگَن تَتہِ؟ مطلب، دِلَس منٛز چھُے جذبہٕ، سُہ گوٚو پننہِ جایہِ، دِلَس منٛز چھُے محبت پننہِ جایہِ، مگر ژےٚ چھے نہٕ صلٲحیتٕے۔ یہِ انتظار اگرے کران چھُکھ، کیٛازِ چھُکھ کران؟ اتھ تُل فٲیدٕ۔ پتہٕ ضروٗرت کیٛاہ چھِ تٔمِس امامس؟ وٕچھو گۄڈٕ ضروٗرت کیٛاہ چھِ، تَمے خٲطرٕ چھِ اَسہِ پنُن پان بناوُن۔ امامس چھِ ضروٗرت کمن ہٕنٛز؟ افرادن ہٕنٛز۔ امامس چھِ ضروٗرت مین پاورٕچ۔ امامس چھِ ضروٗرت سپٲہین ہٕنٛز۔ امامس چھِ ضروٗرت آلاتن ہٕنٛز، ٹیکنالوجی ہٕنٛز۔ امامس چھِ ضروٗرت علمٕچ تہٕ علمی صلٲحیتن ہٕنٛز۔ تِکیٛازِ یُس جہاد گژھِ کفارن سۭتۍ، تتٮ۪تھ چھِ تِم چیٖز ضروٗرت، ییٚمہِ سۭتۍ کامیٲبی میلہِ یِمن کٲفرن خلاف۔ بس تیٲری چھِ کرٕنۍ جسمی حساب تہِ تہٕ اجتمٲعی حساب تہِ، فکری حساب تہِ تہٕ جسمی حساب تہِ، تعلیٖمی حساب تہِ تہٕ عملی حساب تہِ چھِ تیٲری کرٕنۍ۔ اس لیے امام صادق علیہ الصلوۃ والسلام دپان، پگاہ گژھکھ ژٕ، یہِ چھُسو بہٕ تۄہہِ ونان، یہِ چھُس بہٕ یِمن جوانن ونان، یِم ونان چھِنہ پگاہ گٔژھۍ آسٕنۍ أسۍ امام سٕنٛدِس انقلابس منٛز، تِمن خٲطرٕ امام صادق علیہ الصلوۃ والسلام دپان، پگاہ گژھکھ کرنے ژےٚ شٲمِل امام سٕنٛدِس لشکرس منٛز، اگرے ژےٚ تیٲری آسہِ دُنیاہس منٛز کٔرمٕژ، ولو بسہم، اگرے اکُے تیٖر ژےٚ تیار آسہِ۔ امام صادق وِزِ اوس تیٖر۔ اگرے ژےٚ اکُے تیٖر تیار آسہِ تھوٚومُت، پگاہ کرنے شٲمِل۔ ژےٚ کیٛاہ تیار کوٚرمُت؟ ژےٚ چھُے کینٛہہ تیار کوٚرمُت؟ اَسہِ چھُنہٕ یہِ تصوُر۔ پگاہ چھُ جمعہ، چھُنہ کٲلۍ کٮ۪تھ جمعہ؟ سُہ تہِ کرِ جمعہ دۄہ ظہوٗر۔ بنان چھُ تٔمۍ کوٚر ییٚمے جمعہ ظہوٗر، انشاءاللہ۔ بنان چھُ ییٚمے جمعہ کوٚرُن ظہوٗر، ہُپٲرۍ یی صدا، الا یا ایھا العالم انا بقیت اللہ۔ اے عالمہٕ کیو لُکو، بہٕ ہسا بقیت اللہ، بہٕ ہسا امام زمانہ۔ اَسہِ چھا تیٲری؟ أسۍ چھا تیار؟ أسۍ چھِنہٕ تیار کینٛہہ۔ اس لیے امام باقر علیہ الصلوۃ والسلام ارشاد فرماوان، تمام حضرت امام زمانہ سٕنٛدِ امہِ ظہوٗر خٲطرٕ تیٲری متعلق چھِ رسول خدا صلی اللہ علیہ وآلہ وسلم پٮ۪ٹھٕ امام مہدی عجل اللہ تعالیٰ فرجہ شریفن پانہٕ تمام 14 معصومو روایت نقل کٔرمٕژ۔ روایت ژۄدوٕنی معصومو۔ ژٕ کِتھ پٲٹھۍ یژھکھ تیٲری کرٕنۍ؟ اتھ متعلق امام باقر علیہ الصلوۃ والسلام ارشاد فرماوان، فتوقعوا الفرج كل صباح ومساء۔ ہر دۄہ صبحٲے ٲسۍ زِ پراران أزۍ ما کرِ، ہر دۄہ شامس ٲسۍ زِ پراران صبحٲے ما کرِ۔ یعنی ہر صبحس تہِ گژھکھ تیار آسُن، ہر شامس تہِ گژھکھ تیار آسُن۔ سٲنۍ عٲلِم صٲب یِم پٔتِم ٲسۍ گُزریمٕتۍ کینٛہہ، پٔتِم عٲلِم نا، أزِکۍ عٲلِم تہِ بدلہِ طریٖقہٕ تیٲری کران، پٔتِم عٲلِم کِتھ پٲٹھۍ ٲسۍ تیار، پٔتِم مُجتہِدیٖن کِتھ پٲٹھۍ ٲسۍ؟ دَپان ییٚمہِ ساتہٕ یِم مُجتہِد شۄنٛگان اوس شامس، شامس ییٚلہِ شۄنٛگان اوس، یہِ اوس تٔکیَس تل تھاوان چھُرۍ، شمشیر اوس تھاوان کتھ تل؟ کیٛازِ؟ رٲتھ کیُتھ یی ژوٗر تہٕ تَمہِ لَگہِ ضوٚرَتھ۔ یہِ اوس تٔکیَس تل تھاوان شمشیر۔ اگرے أزکہِ سحرٕ امامن ظہوٗر کوٚر، توتہِ نیرِ یہِ شمشیر ہٮ۪تھ امامس کر مدد۔ یعنی ہر صبح، ہر شام اوس أمِس فکر، بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ پننِس امامس مدد کٔرِتھ۔ اَسہِ کیٛاہ تیٲری؟ کِتھ پٲٹھۍ ہٮ۪کو تیٲری کٔرِتھ؟ مثبت تیٲری کِتھ پٲٹھۍ ہٮ۪کو کٔرِتھ؟ ہر کانٛہہ ہیٚکہِ تیٲری کٔرِتھ۔ اکھ سکوٗل گژھن وول، اکھ مٔزوٗر، ہر کانٛہہ ہیٚکہِ پننہِ پننہِ جایہِ تیٲری کٔرِتھ۔ ہر کانٛہہ۔ صرف چھِ نیت ضروٗرت۔ یُس سٹوڈنٹ چھُنا، یُس کالج چھُ گژھان، یونیورسٹی چھُ گژھان، سکوٗل چھُ گژھان، یہِ کٔرۍتن اَکٕے نیت، دَپہِ بہٕ کرٕ علم حٲصِل۔ چھُوا کانٛہہ ییٚتہِ سٹوڈنٹ؟ یُتھُے گژھان ٲسِو نا سکوٗل، کالج ٲسِو گژھان، یونیورسٹی ٲسِو گژھان، اَکٕے نیت ٲسِو کران، بہٕ گژھٕ، بہٕ کرٕ علم حٲصِل۔ پگاہ اگرے میٲنۍ امامن ظہوٗر کوٚر، یہِ علم ترٛاوٕ بہٕ تٔمۍ سٕنٛدِس خدمتس منٛز۔ دوٚیِم کٔر تیٲری کٔمۍ سٕنٛدِ خٲطرٕ؟ تٔمۍ سٕنٛدِ۔ یُس یہِ کار کرن وول چھُ، نوکری کرن وول چھُ، یہِ چھُ وٕنکیٚس سرکارٕچ نوکری کران۔ یہِ دٔپِن کانٛہہ چیٖزا چھُم تگان، کُنہِ جایہِ چھُس کلرک، کُنہِ جایہِ چھُس ہیڈ ماسٹر، کُنہِ جایہِ چھُس پرنسپل، کُنہِ جایہِ چھُس کینٛہہ افسر۔ پگاہ اگرے امامن ظہوٗر کوٚر، تٔمِس ما پیٚیہِ کٲنٛسہِ نوکر سٕنٛز ضروٗرت، اَمہِ ساتہٕ کرٕ بہٕ امام سٕنٛز نوکری۔ گوٚو، أمۍ تہِ کوٚر پنٕنۍ کٲم کٔمۍ سٕنٛدِ خٲطرٕ؟ امام سٕنٛدِ۔ تۄہہِ ما چھا کانٛہہ جِم گژھان؟ کرنہِ چھُوا گژھان کانٛہہ؟ گژھُن گژھِ۔ مگر کمہِ خٲطرٕ؟ دباو ترٛاونہٕ خٲطرٕ؟ مسلز کرٕ حالہٕ بہٕ، پتہٕ یُس یہِ ہمسایہِ لڑکہٕ چھُ، یہِ وٕچھِ میانہِ مسلز کۭتیاہ چھِ، یہِ کھوژِ۔ امہِ خٲطرٕ نہٕ۔ گژھ جِم، کر ورزش۔ مگر کمہِ خٲطرٕ؟ دپ، اگرے پگاہ امامن ظہوٗر کوٚر، أمِس آسن سپٲہین ہٕنٛز ضروٗرت، یہِ زورِ بازو لگہِ کٔمِس ضروٗرت؟ میٲنِس امامس۔ گوٚو، أمۍ کٔر پننہِ زندگی منٛز انتظارس منٛز پنٕنۍ شخصیت بہتر بناونہٕ خٲطرٕ کوٗشش۔ ییٚمۍ تٔمۍ سٕنٛدِ خٲطرٕ عمل کٔر، ییٚمۍ تٔمۍ سٕنٛدِ ظہوٗرٕ خٲطرٕ عمل کٔر، ییٚمۍ تٔمۍ سٕنٛدِ یِنہٕ خٲطرٕ زٔمیٖن سٲزی کٔر، یِہوٚے چھُ دراصل صحیح انتظار کرن وول۔ تھل کر چھُو کران؟ کتھ سیٖزنس منٛز چھُو کران؟ کتھ رٮ۪تس منٛز چھُو کران؟ جوٗنس منٛز۔ مگر یہِ تھل کر تھٲیِو تُہۍ تیار کٔرِتھ؟ مارچسٕے منٛز۔ ترٛےٚ رٮ۪تھ برونٛہہ تھٲیِو نا تھل۔ تھل چھِ کرٕنۍ جوٗنس منٛز۔ تَمہِ ساتہٕ وَسہِ کانٛہہ زٔمیٖندار، دَپہِ، بہٕ اوسُس پرٛاران، بہٕ اوسُس پرٛاران، جوٗن واتہِ، پَتہٕ کَرِ تھل۔ مگر أمۍ چھَنہٕ سۄ تھٔج نٲر بنٲومٕژ، أمۍ چھَنہٕ سۄ کٔرمٕژ۔ یہِ اوس اَتہِ اِنتظار کران جوٗنس۔ جوٗنس یُس اِنتظار اوس کران، تھل کرنس یُس اِنتظار اوس کران، سُہ کیٛاہ اوس تیٚلہِ کرُن تیٖتِس کالس؟ تھٔج نٲر تہِ تیار، زٔمیٖن تہِ تیار، آب تہِ ترٛوومُت زٔمیٖنس، زٔمیٖن ہموار کوٚرمُت، زٔمیٖن تیار کوٚرمُت، وۄنۍ چھَس فقط کیٛاہ لاگٕنۍ؟ تھل لاگٕنۍ۔ تیٲری ہا چھِ آسان گۄڈٕنیتھٕے کرٕنۍ۔ اِمامس ہا چھُ یُن، تَمہِ ساتہٕ دَپَکھ، ہے، بہٕ اوسُس ژےٚ پرٛاران۔ یُتھُے تٔمِس دَپَکھ، نہ، بہٕ اوسُے ژےٚ پرٛاران، تٔمۍ کیٛاہ کوٚر تیٖتِس کالس؟ کانٛہہ کتھ اوسُکھ پرٛاران؟ مےٚ نے کوٚرمُت تہِ چھُنہٕ کینٛہہ، بہٕ کیٛاہ اوسُس تٔمِس پرٛاران؟ اس لیے یُس ونان چھُ نا، اللہ جل، اللہ جل، مگر أمۍ چھَنہٕ تیٲری کٔرمٕژ، یہِ چھُ اَپُز ونان۔ ییٚمۍ ووٚن اللہ جل، کر حض ظہوٗر، کر حض تعجیل، کر حض جلدی، یہِ حض ؤنی، مگر تیٲری اوس کران، یہِ چھُ پوٚز ونان۔ یہِ چھُ حقیٖقی مومن، یہِ چھُ حقیٖقی مومن۔ ییٚمۍ ووٚن وَلہٕ حض، مگر تیٲری چھِنہٕ کران، یہِ چھُ کوٗفی۔ کیٛاہ چھُ؟ کوٗفی۔ کوٗفی کیٛاہ ٲسۍ وَنان؟ کوٗفیو لیوٚکھ امام حسینس وَلہٕ حض، لیوٚکھ حض نا خط۔ کۭتیٛاہ خط لیکھِس؟ 12000 خط لیکھِس۔ دوٚپہس، وَلہٕ حض، وَلہٕ حض، وَلہٕ حض۔ ییٚلہِ امام آے، یِم ٲسا تیار؟ گوٚو، یُس وَنہِ، وَلہٕ حض، وَلہٕ حض، وَلہٕ حض، مگر تیار چھُنہٕ کینٛہہ، یہِ کیٛاہ چھُ؟ یہِ چھُ کوٗفی۔ یُس وَنہِ، وَلہٕ حض، وَلہٕ حض، وَلہٕ حض، مگر اَمہِ خٲطرٕ تیٲری کَرٕنۍ، یِہوٚے چھُ حقیٖقی مومن۔ وۄنۍ چھُوا تُہۍ یَژھان کوٗفی بَنُن کِنہٕ مومن بَنُن؟ کانٛہہ ما یَژھِ کوٗفی بَنُن؟ کوٗفیو بُلوو امام حسین، دوٚپُس، أسۍ حض چھِ پرٛاران، وَلہٕ حض۔ مگر تیٲری ٲسٕکھ نہٕ کٔرمٕژ کِہیٖنۍ۔ ژٕ گوٚژھُکھ نا تٔمۍ سٕنٛدِ یِنہٕ خٲطرٕ تیار آسُن۔ ایرانُک اکھ خطیب چھُ، یہِ چھُ واز خان، ایرانُک نا بوٚڑ خطیب۔ أمِس چھُ ناو علامہ دانش مند۔ أمۍ سٕنٛدۍ واریاہ ویٖڈیو چھِ یِوان، تِمن چھُ آسان انگریزی پٲٹھۍ، اردو پٲٹھۍ ترجمہٕ تہِ گوٚمُت۔ تۄہہِ ما آسیو کانٛہہ أمۍ سُنٛد بوٗزمُت؟ یا گٔے دانش مند ونان أکِس تقریٖرس منٛز، دپان، تہرانس منٛز ہسا اوس اکھ جوان، یہِ اوس بڑٕ آسان ونان، "اللہ جل، اللہ جل، ولہٕ حض، ولہٕ حض۔" یہِ اوس ہمیشہِ ونان، دعا کران۔ اکہِ دۄہ اوس گرِ بِہِتھ، دروازس پٮ۪ٹھ گٔے بیل، پننِس فلیٹس منٛز اوس، فلیٹ آسہِ ہا دوٚیمِس، ترٛیٚیمِس، ژوٗرمِس پورس منٛز، بۄنہٕ کنہِ گٔے بیل۔ یہِ گوٚو بیل وٕچھنہٕ خٲطرٕ، اَتہِ دَپان چھُ I phone, تَتھ منٛز چھُ سکریٖن تہِ یِوان، تَتھ منٛز چھِ آواز تہِ یِوان، بۄنہٕ کنہِ چھُ آسان سُہ، ہُہ چھُ آسان ترٛیٚیمِس پورَس منٛز، یہِ چھُ بۄنہٕ کنہِ۔ أمۍ وٕچھ سکریٖنَس منٛز اَکھ خوٗبصوٗرت جوانہ چھُ، أمۍ چھُ سبز شالہ وولمُت۔ دوٚپُس، "کم حض چھُو؟ کٔمِس چھُو سَمکھُن؟" ناو ہٮ۪تھ ووٚنُس، دوٚپنَس، "تہِ چھُم سَمکھُن۔" "کم حض چھُو؟" دوٚپنَس، "مےٚ چھُ ناو سید مہدی۔" "کُس سید مہدی؟" دوٚپنَس، "بہٕ چھُس سُے سید مہدی، ییٚمِس ژٕ دۄہَے دۄہَے چھُکھ وَنان، وَلہٕ حض، وَلہٕ حض۔ مےٚ ترٛاو تہٕ دروازٕ یَلہٕ، بہٕ یِمہٕ ہا ژےٚ نِش۔" أمِس ٲسۍ 10 چیٖز اَتہِ چھٔکرٲیِتھ۔ چھِنہ؟ 10 چیٖز چھِنہ آسان اِنسانَس۔ دوٚپُن، ہُہ چیٖز تہِ چھُپاو، یہِ چیٖز تہِ چھُپاو۔ أمِس دوٚپُن، ٹھٔہر حض 5 مِنٹَن، ٹھٔہر، بہٕ کھُلاوَے وٕنی دروازٕ۔ توٚرُس نا فِکرِ، اِمام چھُ آمُت، وۄنۍ کیٛاہ کَرِ؟ وۄنۍ چھُ سجاوان۔ یِم چیٖز اِمامَس شوٗبَن نہٕ ہاوٕنۍ، تِم کیٛاہ چھِ؟ تِم چھِ چھُپاوان، تِم چھِ ژوٗرِ تھاوان، بَڑٕ تیٲری چھِ کَران، وۄنۍ دَوان تھاوان بۄن۔ اَتہِ وٕچھُن، یہِ چھُ کوچہِ کِس ٲخری سِرَس پٮ۪ٹھ نیران واپس۔ یہِ چھُس پٔتۍ کِنۍ آواز کران، "ہتو، بہٕ حض چھُس تیار، وَلہٕ حض۔" دوٚپنَس، "ہتا یَتھ گرس منٛز تہِ بہٕ اوسُس، تَتہِ دوٚپہَم 5 مِنٹ، 10 مِنٹ، اکھ دۄہ۔ اَسہِ چھے نہٕ وُنہِ تیٲری۔" جوانا، اگرے ژٕ تیار چھُکھ، ژٕ چھُکھ اِمامَس دَپان، "وَلہٕ حض، وَلہٕ حض، وَلہٕ حض۔" اِمام یی، پَتہٕ دَپی، "تَلہ یہِ موبایل تہِ یوٗرۍ، بیٚیہِ دِ اَمیُک پاس وٲرڈ دِ ہسا۔ دِ ہسا۔ کیٛازِ دِ ہسا؟" پَتہٕ دَپی، "تَلہ ہاو پَنُن کِردار۔" دوٚپُس، "ٹھٔہر، بہٕ حض کَرٕ گۄڈٕ توبہٕ۔ وُنہِ چھُنہٕ ژےٚ توبہٕ کوٚرمُت کینٛہہ۔ بہٕ حض کَرٕ تیٲری۔" تیٚلہِ کیٛاہ ژٕ اوسُکھ مےٚ بُلاوان؟ ژےٚ نے تیٲری چھَتھ کٔرمٕژ۔ اس لیے ییٚمِس تہِ توفیٖق آسہِ، اللہ جل، اللہ جل ؤنِن پتہٕ ییٚلہِ گۄڈٕ تیار آسہِ۔ علامہ اقبال نے کیا خوب کہا ہے، ولی بھی، رند بھی، شاعر بھی، کیا نہیں اقبال۔ ولی بھی، رند بھی، شاعر بھی، کیا نہیں اقبال۔ کوئی حساب ہے کمبخت کے کمالوں کا۔ سنا ہے صورت سینہ نجف میں بھی ہے دل۔ سنا ہے صورت سینہ میں جھکنا بھی اے دل، کوئی مقام ہے غش کھا کے گرنے والوں کا۔ خنجر کی کمر توڑ دی میثم کی زباں نے، خنجر کی کمر توڑ دی میثم کی زباں نے، سولی پہ بھی حیدر کا ترانہ نہیں چھوڑا۔ حسن یوسف تھا حقیقت میں قیامت، لیکن مال بازار میں آیا تو خریدار ملے۔ ارے حسن حیدر کی طرح سے شب ہجرت محسن، مزہ تو تب ہے سودے میں خریدار ملے۔ شاباش۔ نعرہ حیدری، حیدری، بلند صلوات۔ وۄنۍ توٚرُو فِکرِ انتظار چھُنہٕ بیکار بِہُن۔ وۄنۍ توٚر اَسہِ فِکرِ انتظارس کیٛازِ چھِ ییٖژاہ فضیلت، انتظار کیٛازِ چھُ آمُت وننہٕ بہتریٖن عبادت۔ وۄنۍ توٚرُو فِکرِ، بیکار بِہُن چھُنہٕ بہتریٖن عبادت کینٛہہ، پنُن پان بناوُن امام سٕنٛدِ خٲطرٕ چھُ بہتریٖن عبادت۔ یہِ چھُ اللہ تعالیٰ ہس پسند۔ اس لیے امام رضا علیہ الصلوۃ والسلام ارشاد فرماوان، ما احسن الصبر وانتظار الفرج، کوٗتاہ بہتریٖن چھُ صبر کرُن تہٕ انتظار فرج کرُن۔ یہِ چھُ بہتریٖن کٲم۔ توے امام سجاد علیہ الصلوۃ والسلام ارشاد فرماوان، انتظار الفرج من اعظم الفرج، تٔمۍ سُنٛد پرٛارنُک انتظار کرُن چھُ تُہنٛدے خٲطرٕ ساروی کھۄتہٕ بٔڑ کُشٲیِش، تُہنٛدے خٲطرٕ ساروی کھۄتہٕ بٔڑ ترقی۔ یعنی ظہوٗر برونٛہٕے گژھکھ ژٕ تیتھ حدس تامتھ واتُن۔ دراصل یُس یہِ امام سُنٛد ظہوٗر چھُ، امام سُنٛد قیام چھُ، یہِ چھُ آیٖنہٕ کمیُک، امہِ کٮ۪ن مقدماتن۔ یِژھ ژےٚ تیٲری آسہِ، تیُتھُے گژھِ۔ أسۍ ہے یوٗتاہ چھِ ونان، ولہٕ حظ، ولہٕ حظ، سُہ کیٛازِ نہٕ یِوان؟ کٔژ نفر چھِ ضروٗرت؟ أکِس رِوایتَس منٛز چھُنا آمُت 313 نفر چھِ ضروٗرت۔ مگر 313 نفر چھا ضروٗرت؟ نہ، نہ۔ 313 نفر آسن تِم، یِم امام سٕنٛدۍ بٔڑۍ بٔڑۍ کمانڈر آسن۔ ساروی کھۄتہٕ بوٚڑ مجتہد، ساروی کھۄتہٕ بوٚڑ آیت اللہ، ساروی کھۄتہٕ بوٚڑ عٲرف یُس چھُ، تِم آسن تَتہِ امام سٕنٛدِس خۭمس منٛز، امام سٕنٛدِس ہیڈ کوارٹرس منٛز۔ تِمن ہٕنٛز تعداد کۭژاہ آسہِ؟ 300۔ گوٚو، تِم تہِ چھِنہٕ وُنہِ 313 پٲدٕ گٔمٕتۍ۔ أسۍ دَپان، یہِ حظ یَپٲرۍ چھِنہٕ تیٲری کران۔ بس، یِتھ پٲٹھۍ مُجٲہِدن ہٕنٛدِ أکِس انقلابس منٛز، أکِس جنگس منٛز چھِ آسان مُجٲہِد الگ الگ، درجہٕ چھِ آسان الگ الگ، رینک چھِ آسان الگ الگ۔ یِتھے پٲٹھۍ چھِ انتظارس منٛز تہِ منتظرن ہٕنٛدۍ رینکس تہٕ منتظرن ہٕنٛدۍ کیڈر الگ الگ۔ کانٛہہ چھُ پٔزی پٲٹھۍ تیار، کانٛہہ چھُنہٕ تیار۔ یُس نہٕ تیار چھُ، سُہ چھُ ظُلم کران تٔمِس یُس تیار آسہِ۔ گوٚو، یہِ چھُنہٕ اکھ پانہٕ تیار، بیٚیہِ چھُ بیٚیِس پٮ۪ٹھ تہِ ظُلم کران۔ امام سٕنٛدِس ہیڈ کوارٹرس منٛز یُس رہبر آسہِ تمہِ انقلابُک، تمہِ حکوٗمتُک، تٔمۍ سٕنٛدِس ہیڈ کوارٹرس منٛز آسہِ نا بیکار نفر، نابکار نفر، کم تعلیٖم یافتہٕ نفر۔ تٔمۍ سٕنٛدِس ہیڈ کوارٹرس منٛز کم گژھن آسٕنۍ؟ تھٔدۍ تھٔدۍ نفر۔ بس آمادگی چھِ کرٕنۍ، روح چھُ پنُن صاف کرُن تہٕ پنُن پان چھُ تیار کرُن انتظارِ فرج خٲطرٕ۔ کینٛہہ کٲم چھِ اتھ غیبتس منٛز کرٕنۍ، ییٚمہِ سۭتۍ اَسہِ انتظار بڑِ۔ سُہ کیٛاہ چھُ؟ گۄڈٕنیتھٕے چھُ پنُن پان خود سٲزی چھُ کرُن، پنُن پان چھُ بناوُن۔ دوٚیِم کٲم، اجتمٲعی تعاوُن چھُ کرُن۔ اکھ أکِس سۭتۍ چھُ کیٛاہ کرٕنۍ؟ ہمکٲری، اکھ أکِس سۭتۍ چھُ تعاوُن کرُن، اکھ أکِس چھُ مدد کرُن۔ ہر کانٛہہ چھُ تٔمِسٕے پرٛاران، مگر بۄنہٕ کنہِ چھُ اختلاف۔ بہٕ چھُسے فلٲنۍ پارٹی ہُنٛد، ژٕ چھُکھ، یِمن چھَنہٕ پانہٕ ؤنی بنان۔ تتہِ آسہِ سۄ پارٹی پتہٕ، یِم پارٹی وارٹی ہا گژھنو، یِم فرقہٕ ورقہٕ ہا گژھنو سٲری ختم۔ یُتھُے ژٕ یِیو، اس لیے اجتماعی تعاون، ہمکاری چھِ کرٕنۍ۔ تعاونوا علی البر والتقوی۔ نیک کامٮ۪ن تہٕ تقویٰ کِس معاملس منٛز گژھِ اکھ أکِس سۭتۍ تعاون کرُن، اکھ أکِس سۭتۍ مدد گژھِ کرُن، امر و نہی گژھِ کرُن۔ اگرے غلط چھُ وٕچھان معاشرس منٛز کینٛہہ گژھان، یہِ گژھِ رُکاوُن۔ یہِ جوان، یہِ میون بوے، یہِ نوجوان، یُس پانس دپان بہٕ چھُس امام سٕنٛدِس ظہوٗرس پراران، یہِ چھُ ڈرگسن منٛز، یہِ چھُ زار گِنٛدان، یہِ چھُ آن لاین گیمبلنگ کران، یہِ چھُ منشیات، أمِس چھِ اخلٲقی طور گراوٹ، یہِ چھُ انٹرنیٹُک غلط استعمال کران۔ آ، یہِ چھُنہٕ سُدھارُن اَسہِ۔ یہِ چھُ سُدھارُن۔ امام سٕنٛدِ یِنہٕ خٲطرٕ چھِ یِم تیار کرٕنۍ۔ یُس فساد چھُ، فسٲدی یِم چھِ، تِمن خلاف چھُ مُبارزٕ کرُن، تِمن خلاف چھُ جنگ کرُن۔ پنُن پان تہِ چھُ بچاوُن، باقی تہِ چھُ بچاوُن۔ اتفاق تہٕ اتفاقُک رز چھِ رٹٕنۍ۔ واعتصموا بحبل الله جميعا ولا تفرقوا۔ کُنہِ تہِ میٖلِتھ چھِ خۄداے سٕنٛز رز رٹٕنۍ، امام زمانہ سٕنٛز وتھ رٹٕنۍ۔ اتھ چھُنہٕ اختلاف ترٛاوُن کینٛہہ۔ یۄس قیادت چھِ وٕنکیٚنس، تتھ قیادتس برونٛہہ کنہِ چھُ سر تسلیم خم گژھُن۔ امام سٕنٛدِس غیبتس منٛز چھِ قیادت ولی فقیہ سٕنٛز۔ تہٕ ولی فقیہ چھُ آیت اللہ العظمیٰ سید علی خامنہ ای حفظہ اللہ۔ نہ شامی ہے، نہ کوفی ہے، بس رہبر کے حامی ہے۔ اللہ اکبر! اللہ اکبر! رہبر کے فرمان پر، شہید کے اعلان پر۔ بس قیادت یۄس چھِ، قیادتس برونٛہہ کنہِ چھُ سر تسلیم خم گژھُن۔ یہِ أزِکۍ رہبر چھِ اَسہِ وَنان، یہِ مراجع تقلید چھِ وَنان، یہِ خامنہ ای صٲب چھُ وَنان، یہِ سیستانی صٲب چھُ وَنان، تَتھ پٮ۪ٹھ چھِ عمل کرٕنۍ۔ اتحاد تہٕ اتفاقُک دامن چھُنہٕ ترٛاوُن۔ یتھ فساد اجتماعیس منٛز چھُنہٕ وسُن کینٛہہ، منحل چھُنہٕ گژھُن۔ یۄس یہِ کلچرل انویجن چھُ، تہاجم فرہنگی چھُ، یُس اَسہِ ویسٹرن تہٕ ہندو کلچر چھُ یِوان تھوسنہٕ، اتھ منٛز چھُنہٕ اَسہِ پنُن پان ترٛاوُن کینٛہہ۔ پنٕنۍ اسلٲمی روایت، پنٕنۍ اسلٲمی تشخص چھُنہٕ ختم کرُن کینٛہہ۔ تہٕ ساروی کھۄتہٕ بوٚڑ یُس محبت اہل بیت علیہم السلام چھُ، اتھ چھُ حفاظت کرٕنۍ۔ یُس تُہۍ یِم نعرٕ چھِو نا دِوان، لبیک، اَمیُک مطلب کیٛاہ گوٚو تۄہہِ؟ مطلب کَتھ چھِو تُہۍ لبیک کران؟ یہِ چھا ذہنی مرض چھِ یہِ کِنہٕ یہِ چھُ کانٛہہ چیٖز؟ تہٕ لبیک کَتھ کران أسۍ؟ لبیک چھِ اِمامَس کران، مگر کٔمۍ سٕنٛدِ، کَتھ چیٖزَس چھِ أسۍ لبیک کران؟ أسۍ چھِ لبیک کران تٔمۍ سٕنٛدِس دعوتَس۔ یعنی أسۍ چھِ لبیک، لبیک کران، اے اِمام، أسۍ چھِ پوٗرٕ پٲٹھۍ تیار۔ یہِ تیٲری کر پتہٕ وَن لبیک۔ یِتھے پٲٹھۍ نہ چھُنہٕ نعرٕ بٲزی سۭتۍ چھُنہٕ امام خۄش گژھان کینٛہہ۔ عملی طور ہاو پٔزی پٲٹھۍ، ژٕ ہا چھُکھ دِلہٕ سان ونان لبیک، ژٕ ہا چھُکھ پٔزی پٲٹھۍ ونان لبیک۔ تہٕ مےٚ ووٚن نا، اتھ لبیکس منٛز چھُ ساروی کھۄتہٕ بٔڑ اہم چیٖز کیٛاہ چھُ؟ امام زمانہ سُنٛد محبت۔ اتھ محبتس منٛز گژھان گلُن۔ اگرے 10 رۄپیہِ راوان چھِ کٲنٛسہِ، کۭتِس کالس چھِ فِکِر آسان؟ 10 رۄپیہِ اگرے رایو نا، 10 نفرن پرٛژھِو 10 رۄپیہِ ما تُلُکھ؟ پرٛژھِو نا۔ اگرے وۄنۍ 100 رۄپیہِ رایو، واریاہس کالس۔ اگرے وۄنۍ 1000 رۄپیہِ کٲنٛسہِ رایو، کٲنٛسہِ چھا احساس مےٚ چھُ امام روومُت؟ احساسا چھا کٲنٛسہِ مےٚ چھُ امام روومُت؟ یہِ 10 رۄپیَس پٮ۪ٹھ ییٖژاہ ژےٚ تشویش چھے آسان، ییٖژاہ فِکر چھے آسان، ییٖژاہ چھے کُنہِ جمعہ دۄہ صُبحٲے یا شبِ جمعہ امام سٕنٛز فِکر؟ اگرے آسی نا امام سٕنٛز فِکر کُنہِ شبِ جمعہ، کُنہِ جمعہ، تیٚلہِ ہٮ۪کَکھ ؤنِتھ تٔمِس، اے امام، وَلہٕ حظ علی جل۔ تیٚلہِ ہٮ۪کَکھ تٔمِس ؤنِتھ، لبیک یا مہدی۔ اللہ تعالیٰ کٔرِن تُہُنٛد یہِ لبیک قبوٗل تہٕ اَسہِ بنٲیِن لایق اَتھ لبیکس۔ یہِ چھُ بوٚڑ دعا۔ أسۍ گژھو اتھ لبیکس لایق۔ دعا کرو، دعا کرو۔ تہٕ تُہۍ سٲری بِہزیو، تُہنٛدِ خٲطرٕ چھُکھ شاید چایہِ ہُنٛد ارینجمنٹ کوٚرمُت۔ أسۍ کرو اکُے دعا آز۔ پگاہ چھےٚ شب برات۔ پنُن پان کٔرِو تیار۔ شب براتس منٛز یہِ تہِ منٛگِو خۄدایس، خۄدا چھُ قبوٗل۔ آسمانس منٛز چھُ آسان ندا دِوان، چھا کانٛہہ یُس مغفرت چھُ یژھان؟ چھا کانٛہہ یُس رحمت چھُ یژھان؟ اگرے کٲنٛسہِ رزق ضروٗرت، اگرے کٲنٛسہِ اولاد ضروٗرت، اگرے کٲنٛسہِ دُنیا ضروٗرت، اگرے کٲنٛسہِ ٲخرت ضروٗرت، اتھ شبِ قدرس منٛز خۄدایس۔ تتھ شبِ قدرس منٛز ساروی کھۄتہٕ بوٚڑ دعا یُس تُہۍ پگاہ کٔرِو، پگاہ راتس یُس دعا کٔرِو، یہِ دعا کٔرۍزیو نہٕ فراموش کینٛہہ۔ شفا چھِو یژھان، اولاد چھِو یژھان، رزق چھِو یژھان، سورُے چھِو نا تُہۍ منٛگان تٔمِس۔ مگر خود امام زمانہ دپان، میانہِ خٲطرٕ، میانہِ تعجیل خٲطرٕ آس دعا کران، میانہِ ظہور خٲطرٕ آس دعا کران۔ دپان زیادٕ دعا ٲسِو کران میانہِ یِنہٕ خٲطرٕ۔ گوٚو تُہنٛدِ کھۄتہٕ چھُ زیادٕ سُے یژھان بہٕ گوٚژھُس یُن۔ یِمو شیعو اکھ وُچھ واریاہ ظُلُم، یِم چھِ واریاہ سختی منٛز، امام یژھان یُن۔ وۄنۍ ٲسِو اللہ تعالیٰ ہس دپان، پروردگارا، أمِس دِ اذن تہٕ اجازت، یہِ کرِ ظہور۔ تمہِ پتہٕ حضرت امام زمانہ اسہِ دعا کرنہٕ یوت نہٕ ونان، بلکہِ دعا کرنُک طریٖقہٕ تہِ ونان۔ دپان اللہ تعالیٰ ہس ٲسِو میانہِ یِنہٕ خٲطرٕ دعا کران، تہٕ اللہ تعالیٰ ہس ٲسِو حضرت زینب کبریٰ سلام اللہ۔ پروردگارا، امام زمانہ سٕنٛدِس ظہوٗرس اَسہِ کر تٔمۍ سٕنٛدٮ۪ن اعوانن تام سٲنۍ یِم گۄناہ گار أچھ کر تٔمۍ سٕنٛدِ دیٖدار سۭتۍ پُر نوٗر۔ اللهم ربنا تقبل منا إنك أنت السميع العليم. اللهم أرنا آيات محمد وآل محمد، وأمتنا ممات محمد وآل محمد، ولا بيننا وبين محمد وآل محمد. اللهم ارزقنا معرفة محمد وآل محمد. اللهم ارزقنا مودة محمد وآل محمد. اللهم ارزقنا ولاية محمد وآل محمد. اللهم ارزقنا شفاعة محمد وآل محمد. اللهم ارزقنا زيارة محمد وآل محمد. اللهم ارزقنا زيارة حج بيتك الحرام. اللهم ارزقنا زيارة قبر نبيك. اللهم ارزقنا زيارة قبور المعصومين. اللهم انصر الإسلام وأهله، واخذل الكفر وأهله. اللهم انصر من نصر الدين. اللهم انصر من نصر المسلمين. اللهم انصر من نصر المؤمنين. اللهم انصر من نصر المظلومين. اللهم اخذل من خذل الدين. اللهم اخذل من خذل جيوش المسلمين. اللهم اشف كل مريض ومريضة. اللهم اشف مرضى أبداننا. اللهم اشف مرضى قلوبنا. اللهم اشف مرضى صدورنا. ولا تسلط علينا من لا يرحمنا. اللهم اقض حوائجنا. اللهم اقض حوائج الحاضرين. اللهم اقض حوائج السائلين. اللهم اقض حوائج من وصانا بدعاء. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات. اللهم انصر وأيد قائدنا. اللهم انصر وأيد قائدنا الخامنئي. اللهم عجل فرج مولانا صاحب الزمان. برای تعجیل امام زمانہ عجل الله فرجه الشریف، آواز بلند الصلوات.